إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن نبينا محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا بين يدي الساعة. من يطع الله ورسوله فقد فاز فوزا عظيما، ومن يعص الله ورسوله فقد غوى وضل ضلالا بعيدا. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تبارك وتعالى في محكم التنزيل بعد أعوذ بالله من الشيطان الرجيم: شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وقال عز من قائل: يا أيها الناس قد جاءتكم موعظة من ربكم وشفاء لما في الصدور وهدى ورحمة للمؤمنين. وقال عز من قائل: وإنك لتهدي إلى صراط مستقيم. وقال عز من قائل: إنك لا تهدي من أحببت ولكن الله يهدي من يشاء. وقال النبي عليه الصلاة والسلام: لأن يهدي الله بك رجلا واحدا خير لك من حمر النعم. اللهم نور قلوبنا بنور القرآن، وزين أخلاقنا بزينة القرآن، ونجنا من النار بالقرآن، وأدخلنا الجنة بالقرآن، وارض عنا يا أرحم الراحمين بالقرآن. اللهم علمنا ما جهلنا، وانفعنا بما علمتنا. ربنا زدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها، أنت وليها ومولاها. اللهم أبرم لهذه الأمة أمر رشدها، يعز فيها أهل طاعتك ويذل فيها أهل معصيتك، ويؤمر فيها بالمعروف وينهى فيها عن المنكر. اللهم وفقنا لصيام رمضان وقيامه، وارزقنا ليلة القدر. اللهم أعتق رقابنا ورقاب آبائنا وأمهاتنا وذوينا من النار. اللهم اجعلنا ممن قبلت صيامه ووفقته لليلة القدر. اللهم كن لنا عونا ونصيرا. اللهم اجعلنا هداة مهتدين يقولون بالحق وبه يعدلون. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم آمين يا رب العالمين. سٲرٕے تعریٖف، حمد و ثنا، شُکر و سُپاس، عظمت تہٕ کبریٲیی، بجر تہٕ تھزر چھُ شوٗبوُن تس ذاتِ ذوالجلال والاکرامس، یسُنٛد نامِ پاک چھُ حضرت اللہ جل شانہ۔ سُے چھُ سون رب، سُے چھُ سون مالک، سُے چھُ سون خالق۔ تٔمی ذاتن کٔر أسۍ پننہِ عبادت خٲطرٕ پٲدٕ۔ سُے ذات چھُ سانٮ۪ن سیٖنن ہٕنٛدۍ راز زانن وول۔ سُے رب چھُ کائنات کِس ذرس ذرس پٮ۪ٹھ قۄدرت تھاون وول۔ تسٕنٛدِ اِذنہٕ تہٕ یژھنہٕ بغٲر چھُنہٕ یتھ کائناتس منٛز کانٛہہ چیٖز تہِ ہٮ۪کان سپدِتھ۔ معدوم چھُ، سُہ چھُنہٕ ہٮ۪کان موجود سپدِتھ، اور اگر موجود چھُ، سُہ ہیٚکہِ نہٕ معدوم سپدِتھ توٚتتھ تامتھ، یوٚتتھ تامتھ نہٕ حضرت اللہ جل شانہ سٕنٛز مشیت، تسُنٛد اذن آسہِ۔ مسلمانو، أمِس ربس چھِ بے شمار خصوصیات، أمۍ سٕنٛدۍ چھِ اَسہِ پٮ۪ٹھ حقوق، اور یِمو حقو منٛز چھُ ساروی کھۄتہٕ بوٚڑ حق تسٕنٛز عبادت، سُہ کُن زانُن، سُہ لا شریک زانُن پننِس ربوبیتس اندر، کائناتٕچ بادشاہت چلاونس اندر، کائناتُک نظام چلاونس اندر۔ اور سُہ رب چھُ پننٮ۪ن اسماء و صفاتن منٛز تہِ بے مثال زانُن۔ تِمے تِمے ناو تہٕ صفات چھِ تٔمِس ربس خٲطرٕ مانٕنۍ تہٕ زانٕنۍ، یِم اللہ تعالیٰ ہن قرآن حکیمس منٛز ذکر کٔرۍ یا یِمن کُن اشارٕ کوٚر حضرت سرور کونین جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اسماء و صفاتن ہُنٛد باب، یہِ چھُ توقیفی، اتھ منٛز چلہِ نہٕ کہِ اجتہاد یا قیاس یا کٲنٛسہِ ہُنٛد خیال کینٛہہ۔ لیس کمثلہ شیء وہو السمیع البصیر۔ ربس ہیوٗ چھُنہٕ کانٛہہ، سُہ چھُ بوزن وول، سُہ چھُ وٕچھان وول۔ بیٚیہِ فرمووُکھ، وللہ الاسماء الحسنی فادعوہ بہا۔ أمِس اللہ تعالیٰ سٕنٛدۍ چھِ رٕتۍ تہٕ حسیٖن ناو، تِہنٛدی وسیٖلہٕ سۭتۍ ٲسِو تُہۍ اللہ تعالیٰ ہس منٛگہٕ منٛگ کران، زارٕ پارٕ کران۔ مسلمانو، یہِ عقیٖدٕ تھٲوِتھ تہٕ زٲنِتھ تہٕ مٲنِتھ چھُ اَسہِ یہِ تہِ عقیٖدٕ تھاوُن کہِ أمِس اسماء صفات وٲلِس ربس، أمِس کائنات کِس خالق و مالک ربس بغٲر شوٗبہِ نہٕ عبادت بیٚیہِ کٲنٛسہِ ہٕنٛدِس دربارس منٛز۔ تٔمۍ سُنٛد مقام، تٔمۍ سُنٛد مرتبہٕ چھُ مسلم تمہِ حیثیت سۭتۍ ییٚمہِ خٲطرٕ سُہ ربن پٲدٕ کوٚر۔ مگر وۄنۍ واتناوہون أسۍ مقام ربوبیتس تہِ، مقام الوہیتس تہِ، تہٕ یہِ چھُ توحید کیو تقاضو خلاف۔ اسہِ چھُ آمُت حکم دِنہٕ، عبادتٕکۍ سٲری اقسام کرو أسۍ اللہ سبحانہ و تعالیٰ ہس خٲطرٕ خاص۔ اور یہِ عبادت انجام دِنس منٛز گژھِ اسہِ کٲمل تہٕ مکمل رہبری تہٕ رہنمائی آسٕنۍ حضرت سرور کونین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز۔ مسلمانو، اے اہل ایمان، جمعۃ المبارکہ کٮ۪ن یِمن مقدس لمحاتن منٛز اللہ تعالیٰ سٕنٛدیو تعریٖفو تو پتہٕ سوٗزِو درود تہٕ سلام بر ذات اقدس حضرت رسول اکرم صلی اللہ علیہ وسلم، تِکیازِ اُمتی آسنہٕ کہِ رٔنٛگۍ چھُ اَسہِ پٮ۪ٹھ تِہُنٛد اللہ تعالیٰ ہس پتہٕ ساروی کھۄتہٕ بوٚڑ حق۔ اور حقوٗقن ہٕنٛز تعمیٖل کران کران چھِ تِہُنٛد نامِ مبارک بوٗزِتھ تِمن پٮ۪ٹھ درود و سلام سوزنُک اَسہِ آمُت حکم دِنہٕ۔ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اے اہل اسلام، کھوٗژِو اللہ تعالیٰ ہس، تعمیٖل کٔرِو تس سٕنٛدٮ۪ن احکاماتن، اجتناب کٔرِو تس سٕنٛدٮ۪ن محرماتن نِش۔ یِم احکام ربن دِتۍ، تِمن کٔرِو پیروی۔ یِمو نواہیو نِشن اللہ تعالیٰ ہن ٹھاکھ کٔر، یِمو حرام کردہ امورو نِشن رب کائناتن اسہِ منع کوٚر، تِمن نِشن روٗزِو پتھ۔ عبادت کٔرِو حق ادا۔ أسۍ چھِ وٕنکیٚنس شہر الصیام، شہر رمضان، شہر القرآن، شہر صبر، شہر رحمت، شہر مغفرت، شہر عتق من النارس منٛز پنٕنۍ یِم اوقات گُزاران۔ اور یہِ چھُ عبادتُک ساروی کھۄتہٕ بہتریٖن موقعہٕ، یتھ منٛز چھُ اللہ تعالیٰ قلیل عملن پٮ۪ٹھ کثیر جزا دِوان۔ یہِ چھُ سُہ رٮ۪تھ، یتھ رٮ۪تس منٛز مغفرتُک پوٗرٕ پوٗرٕ سامان چھُ مہیا تھوٚومُت رۄبِ کائناتن۔ اور یِہوٚے وجہ چھُ کہِ جنتٕکۍ دروازٕ چھِ یَلہٕ، جہنمٕکۍ دروازٕ چھِ آمٕتۍ بنٛد کرنہٕ، سرکش شیطان تِم چھِ آمٕتۍ پابندِ سلاسل کرنہٕ۔ سرکش شیطان، تِہنٛدِ وسوسہٕ نِش چھِ وٕنکیٚنس بچاو چھِ سٲری تدبیٖر آمژٕ اختیار کرنہٕ۔ لہذا یتھ برکت وٲلِس رٮ۪تس منٛز، مغفرت وٲلِس رٮ۪تس منٛز، ییٚتہِ پرٛٮ۪تھ دۄہن شامس رۄبِ کائنات پننٮ۪ن بے شمار بندن از نارِ جہنم چھُ آزاد کران۔ مسلمانو، پنُن پان بنٲوِو تتھ حقدار کہِ أزکِس ما شامس، أزچہِ رٲژ منٛز آسو تمہِ عطیہ ربانیٕکۍ أسی حقدار، تمہِ منحہ ربانیٕکۍ آسو أسی حقدار، تمہِ رۄب سٕنٛدِ عطیہ، رۄب سٕنٛزِ نوٲزشہِ تہٕ رۄب سٕنٛدِ احسانٕکۍ آسو أسۍ حقدار کہِ ییٚمہِ ساتن پرٛٮ۪تھ شامس چھُ ندا دِنہٕ وول ندا دِوان، "وللہ عتقاء من النار"۔ اللہ تعالیٰ ہن چھِ جہنم کہِ نارٕ نِش کینٛہہ خۄش نصیٖب آزاد کٔرمٕتۍ۔ "وذلک فی کل لیلہ"۔ اور یہِ عمل چھِ سپدان پرٛٮ۪تھ رٲژ، پرٛٮ۪تھ شامس۔ مسلمانو، یہِ چھُ شہر القرآن، یتھ منٛز کوٚر رۄبن اسہِ ہدایتُک لائحہ عمل عطا۔ توے ییٚمہِ ساتن ییٚمہِ رٮ۪تُک ذِکر آو کرنہٕ، یتھ رٮ۪تس منٛز روزٕ تھاونُک آو ذِکر کرنہٕ، تتی کوٚر رۄبن اتھ قرآن مبارکُک عظیٖم صفت بیان، "شہر رمضان الذی انزل فیہ القرآن"۔ رمضانُک رٮ۪تھ، امِچ عظمت، امِچ برتری، امِچ فوقیت، امیُک مقام چھُ مسلم ییٚمہِ کتھِ سۭتۍ کہِ رۄبِ کائناتن چھُ یتھ رمضانس منٛز قرآن نٲزِل کوٚرمُت۔ سُہ قرآن ہدی للناس، یُس لُکن خٲطرٕ ہدایت چھُ، یُس لُکن وتھ چھُ ہاوان، یُس لُکن رہبری چھُ کران۔ سُہ قرآن ییٚمۍ پنُن صفت یہِ کوٚر بیان، "ان ھذا القرآن یہدی للتی ہی اقوم"۔ یہِ قرآن چھُ رہبری کران، ہدایتُک سامان کران فراہم۔ انسٲنی زندگی ہٕنٛدٮ۪ن تمام معاملاتن ساروی کھۄتہٕ ٹھوس، ساروی کھۄتہٕ محکم، ساروی کھۄتہٕ مستحکم، ساروی کھۄتہٕ منٲسب، ساروی کھۄتہٕ کٲمل، ساروی کھۄتہٕ شٲمِل، ساروی کھۄتہٕ مکمل تہٕ پوٗرٕ۔ معاملہٕ ٲسِن عقیٖدُک، معاملہٕ ٲسِن ذاتِ باری تعالیٰ سُنٛد، معاملہٕ ٲسِن تسٕنٛدِ ربوبیتُک، معاملہٕ ٲسِن تسٕنٛدِ الوہیتُک، معاملہٕ ٲسِن تسٕنٛدِ عبادتُک، معاملہٕ ٲسِن تسٕنٛدِ اسماء و صفاتن ہُنٛد، معاملہٕ ٲسِن اللہ تعالیٰ سٕنٛدٮ۪ن ملٲیکن ہُنٛد، معاملہٕ ٲسِن آسمٲنی کتابن ہُنٛد، معاملہٕ ٲسِن پیغمبرانِ عظامن ہُنٛد۔ تِم عظیٖم پیغمبر یِم اللہ تعالیٰ ہن آدم علیہ السلامس پٮ۪ٹھ قیامتس تام مبعوث کٔرۍ۔ کۭتیاہ کٔرِن مبعوث؟ صرف کوٚرُن 50 ہُنٛد ذِکر قرآنِ حکیٖمس منٛز۔ صرف 50 ہُنٛد۔ ساری کائناتٕکۍ انسان چھِ، مفسر چھِ صرف 50 ہُنٛد ناو زانان، یِم قرآنِ کریٖمس منٛز آے ذِکر۔ یِمے 50۔ کیٛاہ دُنیاہس منٛز ٲسیا صرف 50 پیغمبر؟ اللہ تعالیٰ فرمان، "منهم من قصصنا عليك ومنهم من لم نقصص عليك۔" اسہِ کوٚر ژےٚ کینٛژن پیغمبرن ہُنٛد ذِکر اور کینٛژن پیغمبرن ہُنٛد کوٚر نہٕ ذِکرٕے، تِہنٛدۍ واقعاتٕے کٔرۍ نہٕ بیان۔ امیُک مطلب چھُ، یتھ دُنیاہس منٛز چھنہٕ دعوت دِنہٕ والہِ ہٕنٛدِ مقام و مرتبہٕ، تِہنٛدِ شہرت، یہِ چھُنہٕ اہم۔ اہم چھُ تِمو کیٛاہ دِژ دعوت۔ اور یہِ قرآن چھُ اَسہِ رہبری کران۔ تِہنٛدِ دعوتُک محور اوس، "وَلَقَدْ بَعَثْنَا فِي كُلِّ أُمَّةٍ رَسُولًا أَنِ اعْبُدُوا اللَّهَ وَاجْتَنِبُوا الطَّاغُوتَ۔" یقیناً سوٗزۍ اَسہِ پرٛٮ۪تھ اُمتس منٛز پنٕنۍ رسول، پنٕنۍ پیغمبر، تِم کیٛاہ ٲسۍ لُکن تہٕ پننٮ۪ن اُمتین ونان؟ أن اعبدوا اللہ، کہِ بندگی کٔرِو، عبادت کٔرِو، کُن زٲنِہُن صرف حضرت اللہ جل شانہ۔ واجتنبوا الطاغوت۔ اور امہِ عبادت الہیُک تقاضہٕ چھُ کہِ اللہ تعالیٰ ہس بغٲر یِم پانے چھِ بنیمٕتۍ لُکن ہٕنٛدۍ معبود، یا یِم لُکو چھِ قرار دِتمٕتۍ پننِس عبادتس حقدار، تِم چھِ طاغوت۔ اور پرٛٮ۪تھ پیغمبرن کٔر پنٕنۍ اُمت متنبہ کہِ طاغوت نِش روٗزِو دوٗر، طاغوت چہِ سرپرستی نِش بٔچزیو، طاغوتن ہٕنٛز پرستش نِش بٔچزیو۔ اور طاغوت چھِ ونان، كل ما عبد من دون اللہ، پرٛٮ۪تھ سُہ چیٖز یتھ اللہ تعالیٰ ہس ورٲے عبادت یی کرنہٕ۔ پرٛٮ۪تھ سُہ چیٖز یتھ رسول رحمتن صلی اللہ علیہ وسلمن بغٲر اطاعت یی کرنہٕ۔ سانہِ دیٖنہٕ خٲطرٕ چھُ، سانہِ ہدایتہٕ خٲطرٕ چھُ اللہ سبحانہ و تعالیٰ سٕنٛز ذات کٲفی، تِہُنٛد نبوت، تِہٕنٛز الوہیت، تِہٕنٛز ربوبیت اور جناب محمد رسول اللہ صلی اللہ علیہ وسلمٕنۍ نبوت تہٕ رسالت۔ یِمن پیغمبرو، یِمو واتنوو یہِ مِشن۔ اللہ تعالیٰ ہن کٔر یتھ قرآنِ حکیمس منٛز یِمن پیغمبرن متعلق کٲفی تہٕ شٲفی تیٖژاہ یُس بنی آدمس ضروٗرت ٲس، یِہٕنٛز رہبری۔ اکھ سبقہ اکھ چھُ میلان، اکھ سبقہ اکھ چھُ میلان کہِ اللہ تعالیٰ ہن یِمن پیغمبرن ہُنٛد اسمِ مبارک ذکر کوٚر نہٕ۔ کیٛاہ تِمو پیغمبرو، العیاذ باللہ، تِمو کوٚر نا حقِ نبوت ادا؟ یا تِمن تٔج نا دعوت دِنۍ؟ یا تِمن بنے نا پیروکار؟ کلا واللہ، ہرگز نہٕ۔ یہِ سون اعتقاد چھُ کہِ انبیاء کرام چھِ معصوم اور تِمو واتنٲو سۄ دعوت کٲمل تہٕ مکمل پننٮ۪ن اُمتین تام، یۄس رۄبِ کائناتن تِمن عطا کٔر۔ یہِ چھِ اللہ تعالیٰ سٕنٛز منشا۔ تِکیٛازِ رۄبن چھُ کائنات پننہِ عبادت خٲطرٕ کوٚرمُت پٲدٕ۔ انسانن ہٕنٛدِس اہمیتس، انسانس عظمت بیان کرنہٕ خٲطرٕ چھُنہٕ یہِ کینٛہہ۔ لہذا اے وقت کیو واعظو، اے وقت کیو عالمو، اے وقت کیو مبلغو، تُہنٛدٮ۪ن خدماتن ہُنٛد اعتراف کٔرتن کانٛہہ مت کٔرتن، تُہُنٛد ناو گژھِ یُن آسمانس پٮ۪ٹھ لیکھنہٕ یُن۔ تۄہہِ چھو کٲم کٔرمٕژ، تۄہہِ چھو جدوجہد کٔرمٕژ، تۄہہِ چھو کوٗشِش کٔرمٕژ۔ وٕنکیٚنس چھِ لُکھ مُجرا دِوان تِمن یِم راتھ دۄہ سوشل میڈیاہس پٮ۪ٹھ آسان، فیس بُکس پٮ۪ٹھ آسان، یوٗٹیوٗبس پٮ۪ٹھ آسان، ہے فلٲنۍ چھُ بٔڑ کٲم کران۔ اور یِم یِمو چیٖزو نِش غٲب، مسجدن منٛز اسلافن ہٕنٛدِس نقشِ قدمس پٮ۪ٹھ دعوتٕچ کٲم، تعلیٖم ہٕنٛز کٲم، تربیتٕچ کٲم بغٲر ریاکٲری کران۔ لوٗکھ چھِ دپان، یِم کیٛاہ کران؟ ییٚلہِ زن یِمے چھِ علماء ربانیین، یِمے چھِ اسلاف امتن ہٕنٛدۍ پیروکار، اور یِہوٚے طریٖقہٕ چھُ روٗدمُت سانیو اسلافو، چاہے امام احمد بن حنبل ٲسِن، چاہے صحابی رسول حضرت جابر بن عبداللہ ٲسِن، چاہے مجاہد بن جبر ٲسِن، چاہے امام مالک ٲسِن، چاہے امام احمد بن حنبل ٲسِن، چاہے امام ابو حنیفہ ٲسِن، چاہے امام شعبی ٲسِن، چاہے امام خلال ٲسِن، چاہے امام ابن تیمیہ ٲسِن، چاہے امام سمعانی ٲسِن، چاہے امام مزی ٲسِن، امام برزالی ٲسِن، امام ابن کثیر ٲسِن، امام ذہبی ٲسِن، یِمو کٔر مسجدن منٛز کٲم، یِمو دِتۍ درسگاہن منٛز درس، اور یِمو کوٚر نہٕ تَمہِ قٕسمُک پروپیگنڈا کہِ لُکھ گژھن وَنٕنۍ، نہ فلٲنۍ کٔر خدمت۔ مگر قیامتس تام یی یِمن اہل علمن ہُنٛد ناو، یِہٕنٛز دعوت، یِہٕنٛز تعلیٖم، یِہٕنٛز تربیت، یِہوٚے چھِ ثمراور سپدان، یِہوٚے چھِ مُفیٖد سپدان۔ مسلمانو، قرآنن ییٚمہِ ساتہٕ یہِ ووٚن، تٔتی ووٚن رسول رحمتو صلی اللہ علیہ وسلمو تہِ کہِ محشرس منٛز وۄتھن پیغمبران عظام۔ کینٛژن پیغمبرن پٮ۪ٹھ آسن لُکھ عرصاتا، کینٛژن پیغمبرن پتہٕ آسن 8، 10، کینٛژن پیغمبرن پتہٕ آسن زٕ تہٕ ترٛےٚ، اور کینٛژن پیغمبرن پتہٕ آسہِ نہٕ کٕہٕنۍ تہِ۔ کانٛہہ دُنیاہُک انسان ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ یِمن پیغمبرن پتہٕ زٕے ٲسۍ، ستَے ٲٹھے ٲسۍ، 10 20 ٲسۍ، تِمن کیٛاہ تٔج نہٕ دعوت دِنۍ، نعوذ باللہ، یا تِمو کیٛاہ کوٚر نہٕ دعوتُک حق ادا۔ تِہُنٛد مِشن اوس اللہ تعالیٰ سُنٛد دیٖن اللہ تعالیٰ سٕنٛدٮ۪ن بنٛدن تام واتناوُن، اور سُہ واتنوو تِمن۔ رسول رحمت صلی اللہ علیہ وسلمن مِشن اوس یہِ دیٖن اُمتس تام واتناوُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم مِشن اوس نہٕ یہِ لوٗکھ رٹٕنۍ، کُفرٕکہِ دٲیرٕ منٛز طاقتس سۭتۍ کڑٕنۍ اور اسلام کِس دٲیرس منٛز تِم دٲخل کرٕنۍ۔ اللہ تعالیٰ ہن فرمو، "وَإِنَّكَ لَتَهْدِي إِلَىٰ صِرَاطٍ مُسْتَقِيمٍ۔" اے ٹاٹھہِ پیغمبر، تُہۍ حض چھِو راہِ حقس کُن، صراط مستقیمس کُن رہبری تہٕ رہنمٲیی کرن وٲلۍ۔ تُہۍ چھِو ہدایت دِنہٕ وٲلۍ، ہدایت بمعنی وتھ ہاون وٲلۍ، وتہِ ہٕنٛز رہبری کرن وٲلۍ۔ وتہِ پٮ۪ٹھ کُس پکہِ؟ اے پیغمبر آخر الزمان، کائنات کٮ۪ن تمام انبیاءن ہُنٛد سردار آسنہٕ باوجود، رحمت للعالمین آسنہٕ باوجود، یہِ پاور نہ حض آو نہٕ تۄہہِ دِنہٕ کینٛہہ۔ ییٚمِس تۄہہِ خۄش کٔرِو تٔمِس دِیِو ہدایت، ییٚمِس تُہۍ خۄش کٔرِو تٔمِس میلہِ نہٕ ہدایت۔ نہ، یہِ تھوو اللہ سبحانہ و تعالیٰ ہن پننِسٕے اتھس منٛز۔ اور یِہوٚے چھُ کمپلیٖٹ توحیٖد، یِہوٚے چھُ کمال توحیٖد کہِ پیغمبر آخر الزمان صلی اللہ علیہ وسلم ہِش عظیم المرتبت، بعد از خدا بزرگ توئی، قصہ مختصر۔ امہِ پتہٕ چھُ یی نہٕ کینٛہہ۔ نبی رحمت صلی اللہ علیہ وسلم، اللہ سبحانہ و تعالیٰ ہس پتہٕ یتھ کائناتس منٛز ساروی کھۄتہٕ مقدس تریٖن ہستی۔ کانٛہہ پیغمبر واتہِ نہٕ اتھ مقامس، کانٛہہ مخلوق واتہِ نہٕ اتھ مرتبس، کانٛہہ ملک واتہِ نہٕ اتھ مقامس۔ مگر تمہِ پتہٕ نہٕ اللہ تعالیٰ ہن ہدایت دیُن تِہنٛدِس اتھس منٛز تھاومُت۔ تِم آیہِ ہادی بناونہٕ، رہبر بناونہٕ، رہنما بناونہٕ، وتھ ہاون وٲلۍ، وتہِ پٮ۪ٹھ پکناون وٲلۍ نہٕ۔ اگر وتہِ پٮ۪ٹھ پکناوُن آسہِ ہا تِمن، تیٚلہِ آسہِ ہا ابو لہب گۄڈٕ، کیازِ پیٚتٕر اوس، مکہُک سردار اوس، حسب نسب وول اوس۔ اگر تِمن تام آسہِ ہا، تیٚلہِ میلہِ ہا نا ابو طالبس، یِم کمن کمن آزمٲیشن منٛز، کمن کمن سختین منٛز، کمن کمن ابتلاعاتن منٛز حضرت رسول کائنات صلی اللہ علیہ وسلمن ہُنٛد ساتھ دیُت، تِہنٛز سرپرستی کٔر۔ اکہِ طرفہٕ سٲری قریش اتھ دعوت توحیدس خلاف، اور اکہِ طرفہٕ کُنُے ابو طالب أمِس دُرِ یتیٖم صلی اللہ علیہ وسلمن ہٕنٛز سرپرستی کران، أمۍ سُنٛد دفاع کران، أمۍ سٕنٛز سرپرستی کران۔ مگر أمِس یِژھ شخصیتس تہِ اوس نہٕ کلمہ طیبہ لا الہ الا اللہ محمد رسول اللہ نصیب۔ سٮ۪ٹھاہ تمنا اوس رسول رحمتس، سٮ۪ٹھاہ خٲہِش ٲس۔ اور ییٚمہِ ساتہٕ ابو طالبس ٲخری وقت ووت، رسول رحمت صلی اللہ علیہ وسلم بار بار گژھان، أتی کران تلقین، أتی ونان، اے میانہِ پیٚترٕ، اکہِ پھِرِ یہِ لا الہ الا اللہ، اکہِ پھِرِ، اکہِ پھِرِ پَر تہٕ یہِ لا الہ الا اللہ، کلمۃ احاج لک بہا عند اللہ، اکہِ پھِرِ یہِ لا الہ الا اللہ۔ بہٕ حض کرٕ رۄبِ کائنات سٕنٛدِس دربارس منٛز تُہنٛدِ خٲطرٕ شفاعت۔ اے عمِ محترم، اکہِ پھِرِ۔ اکہِ طرفہٕ ترٲیِو تُہۍ مقامِ محمد صلی اللہ علیہ وسلم، نبوتُک مقام، رسالتُک مقام، دلس منٛز خٲہِش پیٚترس گوٚژھ ہدایت گژھُن۔ مگر آیت مبارکہ سپٕز نٲزِل، انک لا تہدی من احببت ولکن اللہ یہدی من یشاء۔ یہِ عمل، یہِ توفیق، یہِ طاقت، یہِ تھوو رۄبن پننِسٕے اتھس منٛز۔ اے ٹاٹھہِ پیغمبر، ہدایت دیُن چھنہٕ ژےٚ تام کینٛہہ۔ ییٚمِس خۄش کری تٔمِس دِم ہدایت، نہ۔ ہدایت چھُ در دستِ حضرت اللہ، ہدایت چھُ حضرت اللہ جل شانہ سٕنٛدِس اتھس منٛز۔ یہِ چھُ تٔمۍ سٕے تام، ییٚمِس خۄش کرٮ۪س تٔمِس۔ اور یِہوٚے وجہ چھُ بلال حبشیَس، یہِ سیاہ فام غلامس کُس زانہِ ہا؟ مگر ییٚمۍ دعوتن زانروو سُہ، فضیلت کٔرنس عطا، کوٚرہن غلام، حبشی غلام آسنہٕ باوجود کعبہس پٮ۪ٹھ اذان دِوان۔ امہِ باوجود محمد رسول اللہ صلی اللہ علیہ وسلمن مؤذن آسنٕچ سعادت تہٕ فضیلت حٲصِل کران۔ تیٚلہِ ییٚلہِ یہِ اوس در دستِ حضرت اللہ جل شانہ۔ سلمان فارسی، خبیب رومی۔ مسلمانو، رب کائناتن کوٚر قرآن حکیمس منٛز یہِ ذکر۔ یہِ ہدایت دِژٕن کمپلیٹ انبیاء کرامن تام کیٛاہ چھُ، تِہُنٛد مشن کیٛاہ اوس، تِہنٛز دعوت کیٛاہ ٲس؟ أن اعبدوا اللہ واجتنبوا الطاغوت۔ آسمٲنی کتابہٕ، تورات، زبور، انجیل، ان ھذا القرآن یہدی للتی ھی اقوم۔ ییٚمہِ قرآنٕکۍ تعلیٖمات۔ شہر رمضان الذی انزل فیہ القرآن ھدی للناس، یۄس لُکن خٲطرٕ ہدایت۔ آسمٲنی کتاب وسہٕ، مگر آسمٲنی کتاب چھِ رہبری کران، تِم کتاب آیہِ منسوخ کرنہٕ۔ آسمٲنی کتاب قرآن حکیم چھِ اسہِ رہبری کران کہِ تِمن آسمٲنی کتابن ہٕنٛز حفاظت سا رچایہِ نہٕ اللہ تعالیٰ ہن پانس مٹہِ کینٛہہ، بلکہ بما استحفظوا بہ من کتاب اللہ۔ تِمنٕے قومن ٲس آمٕژ یہِ ذمہٕ دٲری ترٛاونہٕ، تُہۍ ہا کٔرۍزیو پننٮ۪ن کتابن حفاظت۔ مگر تۄہہِ چھِ پتہ، ییٚمہِ چیٖزٕچ حفاظت انسانن یی سپرد کرنہٕ، تتھ کیٛاہ بنہِ انجام؟ چنانچہ سُے انجام بنیو یِمن کتابن ہُنٛد۔ ترمیم آیہِ کرنہٕ، تنسیخ آیہِ کرنہٕ، رد و بدل آو کرنہٕ، حق آو چھُپاونہٕ، باطل آو ظٲہِر کرنہٕ۔ نتیجتاً رب کائناتن کٔر سۄ کتاب نٲزِل، ییٚمِچ ذمہٕ وٲری پانس پٮ۪ٹھ۔ انا نحن نزلنا الذکر وانا لہ لحافظون۔ أسی حض چھِ تاکیداً بے شک یہِ کتاب قرآن کریم، یہِ ذکر نٲزِل کرن وٲلۍ، اور أسی چھِ اتھ حفاظت کرن وٲلۍ۔ تاریخ اسلام چھِ گواہ، رسول رحمت صلی اللہ علیہ وسلم نہِ وقتہٕ پٮ۪ٹھ اور 2005 تام گٔے دُنیاہس منٛز تیٖژاہ قوت وقتاً فوقتاً کھڑا قرآن کریمس خلاف۔ کلکتہس منٛز تہِ گٔے 79 یا 80 منٛز رِٹ پٹیشن قرآنس خلاف دٲیِر۔ اور جرمنن تہِ کٔر ناروا کوٗشش قرآنٕکۍ الفاظ اکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ ڈالٕنۍ۔ مگر رب کائناتن ٲس امہِ قرآنٕچ حفاظت پانس مٹہِ نِمٕژ۔ چنانچہ دُنیاہس منٛز کٔرِن لچھِ بٔدی حفاظ قرآن تیار، یِمو پننٮ۪ن سیٖنن منٛز یہِ قرآن محفوظ کوٚر۔ مدینُک سُہ مجمع المدینہ، مجمع الملک فہد لطباعة المصحف الشریف، سُہ قرآن پرنٹنگ پریس مدینہس منٛز، ییٚتہِ پٮ۪ٹھ لچھِ بٔدۍ بلکہِ کرور بٔدۍ نسخہٕ اور مختلف زبانن منٛز امِکۍ ترجمات تہٕ شروحات پوٗرٕ دُنیاہس منٛز تقسیٖم گٔے۔ اور سانہِ کٲشِر مسلمان ٲسۍ تاج کمپنی ہُنٛد قرآن کریم بچپن پٮ۪ٹھ پران، سالہ سال پٮ۪ٹھ پران۔ اللہ تعالیٰ ہن کٔرۍ یِم وسائل قرآن کریمس محفوظ کرنہٕ خٲطرٕ متعین۔ اور قرآن چھُ ہدایت، قرآن چھُ کمپلیٹ موجود، قرآن چھُ اسہِ خٲطرٕ نصیحت، قرآن چھُ اسہِ خٲطرٕ ہدایت، قرآن چھُ اسہِ خٲطرٕ شفا، قرآن چھُ اسہِ خٲطرٕ رحمت۔ مگر کیٛاہ ژےٚ تہٕ مےٚ توٚگا شہر القرآن رمضان کِس رٮ۪تس منٛز امہِ قرآنُک یہِ مقصد موعظت رٹُن؟ اسہِ تجا امہِ قرآن کریمٕچ یہِ ہدایت پانس خٲطرٕ رٹٕنۍ؟ اسہِ توٚگا پننٮ۪ن سیٖنہٕ کٮ۪ن امراضن ہُنٛد علاج امہِ قرآن کہِ شفا سۭتۍ کرُن؟ اسہِ توٚگا یہِ قرآن پانس خٲطرٕ یتھ دُنیاہس منٛز یتھ ذلتس أسۍ ولان چھِ آمٕتۍ، امہِ ذلت منٛز نیرنُک بنووا یہِ قرآن کریم اسہِ پانس خٲطرٕ سامان؟ ان ھذا القرآن یہدی للتی ھی اقوم۔ امی متعلق فرمو حضرت رسول رحمتو صلی اللہ علیہ وسلم، ان اللہ یرفع بھذا الکتاب اقواما ویضع بہ آخرین۔ رب چھُ قومن عروج دِوان، عزت دِوان، وقار بلند کران ییٚمہِ کتابہِ سۭتۍ۔ رب چھُ وٕچھان یِمن کیٛاہ چھُ رشتہٕ یتھ کتابہِ سۭتۍ، یۄس یِمن خٲطرٕ کتابِ رشد و ہدایت چھِ۔ اَمِکۍ عقٲیِد، صحیح عقٲیِد زٲنِتھ چھا یِم فالو کران؟ اَمِکۍ احکام، صحیح احکام زٲنِتھ چھا یِم پننٮ۪ن زندگین منٛز دٲخل کران؟ اَمِکۍ اخلاق، رٕتۍ اخلاق زٲنِتھ چھا یِم پننہِ عملی زندگی منٛز انان؟ اَمِکۍ آداب، کٲمل تہٕ مکمل آداب، انسانیتس خٲطرٕ نفع بخش آداب زٲنِتھ چھا یِم یِم آداب پننہِ زندگی منٛز دٲخل کران؟ یہِ چھُ اسہِ برونٛٹھ کنہِ سوالیہ نشان۔ اَمیُک حلال، حلال زٲنِتھ چھا یِم استعمال کران؟ اَمیُک حرام کوٚرمُت چیٖز حرام زٲنِتھ چھا یِم مسلمان ترک کران؟ یہِ چھُ اسہِ خٲطرٕ سوالیہ نشان۔ آز چھِ سٲنۍ نوجوان گژھان یورپ۔ اسہِ چھُ اکھ بچہٕ اکھ پران، ژٲڈرِ ہُنٛد، سُہ چھُ پران فرانسس منٛز PhD کران، کینٛہہ چھِ جرمنس منٛز کران۔ پرُس آو رمضانس منٛز سُہ بچہٕ یور اور گوٚو کدل پوٗر، تٔمِس مےٚ پتہٕ کنہِ جمعہ، أتی چھُ سُہ ونان۔ اور یہِ کتھ چھِ عربن منٛز عام۔ اور بہٕ چھُس یژھان یہِ تۄہہِ ونٕنۍ، تِکیازِ أسۍ تہِ چھِ واریاہ یِمن غلط فہمین شکار۔ أمۍ ؤنۍ سۄ کتھ یۄس اسہِ عرب میڈیاہس منٛز گۄڈے ٲس بوٗزمٕژ۔ دوٚپُن، غربس منٛز، یورپس منٛز چھُ اسلام، مسلمان چھِنہٕ کینٛہہ۔ ییٚتہِ چھِ مسلمان، مگر اسلام چھِنہٕ کینٛہہ۔ چونکہ یتھ ٲسۍ کینٛہہ نام نہاد علماء تہٕ عرب ملکن منٛز تہِ ونان، تہٕ مےٚ گوٚو شک، یہِ تہِ چھُ اَمہِ کُے شکار۔ مےٚ کٔر جمعہ پتہٕ أمِس کریکشن۔ دپان اوس، یورپس منٛز چھُ اسلام، مسلمان چھِنہٕ کینٛہہ۔ ییٚتہِ چھِ مسلمان، اسلام چھُنہٕ کینٛہہ۔ بہٕ گوس واریاہ ڈیٖپ اتھ قولس منٛز، اور تٔمِس تہِ ووٚنُم، دوٚپمَس، اسلام چھُ عقٲیدو پٮ۪ٹھ شروع گژھان، تمہِ پتہٕ چھِ یِوان احکاماتن ہٕنٛز وٲرۍ، اور تمہِ پتہٕ چھِ یِوان اخلاقیات تہٕ آداب۔ چون کوتاہ چھُ اسلامس متعلق فہم کمزور۔ ژےٚ وٕچھِتھ صرف آداب تہٕ کینٛہہ اخلاق یِم یورپی ملکو قرآنٕکۍ چھِ حٲصِل کٔرمٕتۍ اسلامٕکۍ، اور تِم کٔرۍ تِمو پنُن دُنیا بہتر بناونہٕ خٲطرٕ۔ تِمن توٚر فکرِ، یِم اصوٗل، یِم آداب، یِم چھِ اسہِ کامیٲبی ہٕنٛز ضمانت۔ مثلاً پوٚز ونُن، یہِ پوٚز ونُن، یہِ چھَنا اُمتِ مسلمٕچ شان؟ اتھ پٮ۪ٹھ چھُ دیٖنِ اسلام اسہِ آمادٕ کران۔ مسلمانو ترٛوو پوٚز ونُن، امہِ برخلاف چھِ یورپین پوٚز ونان۔ کیازِ تِمن توٚر فکرِ، پوٚز وننہٕ سۭتۍ پکہِ سون کاروبار، پوٚز وننہٕ سۭتۍ پکن سٲنۍ دفتر۔ اسلام چھُ ونان، یا ایھا الذین آمنوا اوفوا بالعقود، اے مومنو، وعدٕ کٔرِو پوٗرٕ، عقد، عہد و پیمان کٔرِو پوٗرٕ۔ مسلمان یا یِمو منٛز کینٛہہ لوٗکھ اگر یہِ وعدٕ، عہد و پیمان پامال کرن، سُہ کھوٚت نہٕ اسلامس کینٛہہ۔ مگر یورپین، اگر تتِکۍ لوٗکھ پننٮ۪ن ایگریمنٹن ہٕنٛز لاج آسن تھاوان، محض پنُن کاروبار تہٕ دُنیاوی مفاد حٲصِل کرنہٕ خٲطرٕ، تہٕ سُہ کوٚر نہٕ تِمو امہِ موٗجوٗبن کہِ أسۍ چھِ اسلامس پٮ۪ٹھ عمل کران، بلکہِ زون تِمو تٔتھۍ منٛز پننہِ دُنیاہُک فٲیدٕ۔ اور یقیناً اللہ تعالیٰ ہن ٲسۍ اسہِ قرآنُک یہِ مکمل نظام حیات دیُتمُت کہِ سون دُنیا تہِ روزِ کامیاب، سون ٲخرت تہِ روزِ کامیاب۔ مگر اسہِ توٚگ نہٕ یہِ کامیٲبی ہُنٛد سامان، یہِ ہدایتُک سامان، یہِ رہبری ہُنٛد سامان، ان ھذا القرآن یہدی للتی ھی اقوم، یہِ توٚگ نہٕ اسہِ اختیار کرُن کینٛہہ۔ اسہِ منٛز توٚگ نہٕ واریاہن اختیار کرُن کینٛہہ۔ مگر اگر تِم سٲری اخلاق قرآنٕکۍ حٲصِل کرن، سٲری آداب تہِ کرن قرآنٕکۍ حٲصِل، تمہِ پتن تہِ آسہِ نہٕ تِمن نِش اسلام۔ تِکیازِ اسلامس خٲطرٕ چھُ ضرورت گۄڈٕ پرُن اشہد ان لا الہ الا اللہ وان محمدا عبدہ ورسولہ۔ اتھ حیاہس، اتھ ادبس، اتھ اخلاقس، اتھ عہد و پیمان چہِ پاسدٲری، اتھ یِمن چیٖزن یِم تِمو اختیار چھِ کٔرمٕتۍ، یِمن چھُ تیٚلہِ وزن، یِمن چھُ تیٚلہِ قۭمتھ، ییٚلہِ گۄڈٕ اسلام، لا الہ الا اللہ محمد رسول۔ اور امہِ برخلاف سون سماج کوٗتاہ تہِ ٲسۍتن گیا گُزرا، کوٗتاہ تہِ ٲسۍتن کمزور، کوٗتاہ تہِ ٲسۍتن عملن منٛز کمزور، کوٗتاہ تہِ ٲسۍتن قرآن چہِ رہبری نِش دوٗر، مگر اگر یہِ لا الہ الا اللہ محمد رسول اللہ پرن وول چھُ، یہِ پس تہٕ یَس تہٕ یقین تھٲوِتھ کہِ اللہ تعالیٰ چھُ معبود برحق، سُے چھُ سون نفع نۄقصانُک مٲلِک، اور أسۍ چھِ تس سۭتۍ بندٕ، اور اَسہِ چھُ تِہنٛدِس عبادتُک حُکم آمُت دِنہٕ۔ اور حضرت محمد عربی صلی اللہ علیہ وسلم چھُ سون پیغمبر، سون رسول، یِم چھِ مسلمان۔ پتہٕ اگر کُنہِ ساتہٕ غلط تہِ گژھِ، پتہٕ اگر کُنہِ ساتہٕ گۄناہ کبیرہ تہِ گژھِ سرد، کُنہِ ساتہٕ گژھِ وعدٕ خلٲفی تہِ، سۄ آسہِ کمزوری، تمہِ سۭتۍ گژھِ أمۍ سٕنٛز دیندٲری رژھ کھنٛڈ کمزور، مگر دیٖنٕچ اصل تہٕ دیٖنٕچ بُنیاد سۄ گژھِ نہٕ ختم، مسلم ناو گژھِ نہٕ مِٹِتھ کینٛہہ۔ کبٲیرو گۄنہو سۭتۍ چھُنہٕ اسلامُک دٲیرٕ ختم گژھان کینٛہہ۔ صرف چھُ لا الہ الا اللہ محمد رسول اللہ۔ اتھ خلاف یُس کلمہ شرک چھُ، تمہِ کلمہ شرک پرنہٕ سۭتۍ چھُ انسان اسلام کیو حدوٗدو نٮ۪بر نیران۔ بڑیو گۄنہو سۭتۍ یہِ ہیٚکہِ انسان فاسق ٲسِتھ، أمۍ سُنٛد ایمان ہیٚکہِ ناقص گٔژھِتھ، مگر أسۍ وَنو یہِ درٛاو دائرہ اسلام منٛز نٮ۪بر، یہِ چھُنہٕ مُمکِن۔ لہذا مسلمانو، قرآنٕکۍ یِم آداب، قرآن یِم اخلاق، یِم چھِ اَسہِ پرٛٮ۪تھ جایہِ قدمس قدمس پٮ۪ٹھ، تِکیازِ رۄبن دیُت یہِ قرآن لُکن خٲطرٕ ہدایت قرار۔ شہر رمضان الذي انزل فيه القرآن هدى للناس۔ اتھ قرآنس منٛز یۄس لُکن خٲطرٕ ہدایت چھِ، سۄ چھِ یہِ کہِ رۄبن کٔرۍ پٲدٕ، رۄب سٕنٛزٕے کٔرِو بندگی۔ نمبر 1۔ نمبر 2، اللہ تعالیٰ ہن سوٗز تۄہہِ کُنتھ پنُن پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ہادی بنٲوِتھ، رہبر بنٲوِتھ، رحمت للعالمین بنٲوِتھ، تس سٕنٛز کٔرِو پیروی۔ ومن یطع الرسول فقد اطاع اللہ۔ یہِ قرآن چھُ اَسہِ رہبری کران۔ اللہ تعالیٰ ہن سوٗز ترٛیٚیِم کتھ یتھ اُمتس کُن قرآن کریم، یتھ مبارک رٮ۪تس منٛز۔ یہِ قرآن چھُ عظیٖم تعلیٖماتن پٮ۪ٹھ مبنی، یتھ منٛز حقوق اللہ ہٕنٛز پاسدٲری چھِ، حقوق الناسن ہٕنٛز پاسدٲری چھِ، بلکہِ حقوق الحیواناتن ہٕنٛز پاسدٲری۔ اور یِمے وجہ وجوہات چھِ کہِ اللہ تعالیٰ ہن کٔرۍ سورہ اعرافس منٛز، اللہ تعالیٰ ہن کٔرۍ سورہ حجراتس منٛز تِم حقوق بیان، یِم انسانیت کہِ فلاح بہبود خٲطرٕ انتہٲئی اہم چھِ۔ سورہ حجرات، سورہ حجرات چھُ اکھ عظیٖم سورہ۔ اتھ منٛز کرِ اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلمن حق، تِہنٛدِس شانس منٛز ادب، تِہُنٛد تعظیٖم اور صحابہ کرامن ہُنٛد تعظیٖم ذِکر۔ مگر أتھۍ منٛز آے تِم آداب انسانن دِنہٕ، یِمو آدابو سۭتۍ یِہنٛدۍ رشتہٕ، یِہنٛدۍ تعلقات، یِہنٛز ہمسایگی، یِہنٛز برادری، یِہُنٛد خاندان، یہِ روزِ مستحکم۔ خاندان چہِ بُنیاد، اُمت مسلم چہِ بُنیاد، رشتن ہٕنٛز بُنیاد استوار روزان۔ اور توے فرمٲوِن تِتھۍ آداب، یِم آداب اگر أسۍ پرو، یتھ مسجد منٛز گژھِ سورہ حجرات درسن یُن پرناونہٕ، أکِس أکِس آیتہِ پٮ۪ٹھ زٕ زٕ دۄہ، ترٛےٚ ترٛےٚ دۄہ لاگنہٕ یِن۔ اسہِ گژھِ فکرِ ترُن کہِ محمد عربی صلی اللہ علیہ وسلمس برخلاف پنٕنۍ آواز بلند کرٕنۍ، یا ایھا الذین آمنوا لا ترفعوا اصواتکم فوق صوت النبی، یہِ کوٗتاہ بوٚڑ جُرم چھُ۔ اکہِ طرفہٕ آسہِ رسول صلی اللہ علیہ وسلمن فرمان، بیٚکہِ طرفہٕ کرہوس أسۍ اُمتی سُنٛد قول کھڑا۔ یِتھے کٔنۍ تِہنٛدِس دربارس منٛز بلند آوازِ سۭتۍ کلام کرُن، یہِ کوٗتاہ شاق چھُ دیٖنِ اسلامس منٛز۔ یِتھے کٔنۍ مسلمان ییٚلہِ اکھ أکِس سۭتۍ معاملات آسن کرٕنۍ، تہٕ اتٮ۪تھ پزرس تہٕ حقیقتس تہٕ سچٲیی کۭژاہ چھِ جاے دِنۍ۔ یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا ان تصیبوا قوما بجہالۃ فتصبحوا علی ما فعلتم نادمین۔ اے ایمان والیو، اگر کانٛہہ خبر آیہِ ہٮ۪تھ، تتھ خبرِ کٔرِو گۄڈٕ تصدیق۔ اگر فاسق کانٛہہ خبر ہٮ۪تھ آو، تتھ کٔرِو گۄڈٕ تصدیق کہِ مبادا خبر یِتھے کٔنۍ بوٗزِتھ گٔژھِو نہٕ کانٛہہ تیُتھ فٲصلہٕ کرٕنۍ، ییٚمہِ سۭتۍ تُہنٛدِس بٲیِس، تُہنٛدِس کٲنٛسہِ فردس نۄقصان واتہِ۔ اور انجامِ کار ییٚمہِ ساتہٕ تۄہہِ پزرٕچ پتہ لگہِ، تمہِ ساتہٕ گژھِو تۄہہِ شرمندگی۔ کۭتیاہ چھِ گژھان یِم واقعات؟ خاندارس تہٕ خاندارنہِ چھِ گژھان، ہمسایس تہٕ ہمسایس چھِ گژھان، رشتس تہٕ رشتس چھِ گژھان۔ ییٚلہِ وٕچھِتھ کتھ چھِ یِوان وننہٕ، بظٲہِر چھِ آسان پٔز، مگر حقیقت چھِ آسان تمہِ برخلاف۔ تہٕ اسلام چھُ ونان کہِ یِمو چیٖزو نِش تہِ یِیِو باز۔ تُہۍ ٲسِو وٕچھان اوترٕ کٮ۪ن دۄہن رُیت ہلال کِس مسلس پٮ۪ٹھ تہِ کوٗتاہ کوہرام مچیو اور تِم کتھٕ آیہِ پھٲلاونہٕ۔ لُکو ووٚن پننِس تٲییٖدس منٛز تِمن افرادن ہُنٛد ناو، یِم افراد نہٕ تِمن کتھن منٛز تِمن سۭتۍ ٲسۍ۔ قومس منٛز گوٚو عجیب و غریب انتشار تہٕ افتراق پٲدٕ۔ مسلمانو، کاش یِم قرآنی احکام فالو کرن وٲلۍ آسٕنۍ، تیٚلہِ پیٚیہِ ہن نہٕ تِم یِمن بدگُمٲنین منٛز، تیٚلہِ پیٚیہِ ہن نہٕ یِم بدظنین منٛز۔ یہِ سورہ حجرات چھُ اسہِ ونان، ییٚلہِ مسلمان ہٕنٛز جمٲژ بام دست و گریبان آسن، اسہِ چھُ آمُت حکم دِنہٕ، یہِ لڑٲے مہ بڑھٲیِو، یہِ لڑٲے سیورٲیِو، یِمن کٔرِو صلح۔ اور فرمووُکھ، اگر تُہۍ صلح کٔرِو، یِہوٚے چھُ تۄہہِ خٲطرٕ بہتر۔ اور صلح کِس شکلس منٛز، أتھۍ منٛز کَرِوٕ اللہ تعالیٰ تۄہہِ رحم۔ یہِ سورہ حجرات چھُ اَسہِ وَنان، اے مسلمانو، اکھ أکِس مہ ٲسِو نِک نیمو سۭتۍ، اکھ أکِس مہ ٲسِو پامہٕ دِوان، اکھ أکِس مہ ٲسِو طعنہٕ کران، اکھ أکِس مہ ٲسِو غمز تہٕ لمز کران، اکھ أکِس مہ ٲسِو یہِ حظ یہِ کٔٹھ کڑان، اکھ أکِس منٛز ٲسِو نقص کڑان، اکھ أکِس منٛز ٲسِو عٲب کران۔ اگر یہِ پیدٲیشی نقص چھِ، تہٕ تیٚلہِ چھِو نہٕ تُہۍ أمِس اِنسانس اذیت واتناوان، تُہۍ چھِو عٲب جوٗیی کران حضرت خالق جل شانہ۔ کانٛہہ بنوو رۄبن کرٛہُن، أمۍ سُنٛد کیٛاہ چھُ اتھ منٛز عمل دخل؟ اگر یہِ کرٛہُن بنوو، یہِ بنوو اللہ تعالیٰ۔ ییٚلہِ ژٕ أمۍ سٕنٛز کرٛہنہِ سۭتۍ أمِس پام دِکھ، ژٕ چھُکھ اللہ تعالیٰ ہس عٲب جوٗیی کران۔ اگر کانٛہہ اللہ تعالیٰ لوٚنٛگ بنوو، کون بنوو، زوٚر بنوو، کانٛہہ چیٖز بنوو، اتھ چھنہٕ پام دِنۍ، تِکیازِ یہِ چھُ اللہ تعالیٰ پٲدٕ کران۔ اور یہِ چھُ قرآن یہِ ہدایت دِوان۔ رۄبن یُس قرآن ژےٚ ماہِ رمضانس منٛز دیُت، اتھ فرموونی هدى للناس۔ اگر بٲژن دۄن لڑٲے آسہِ، ژےٚ چھُے قرآنٕچ رہبری، یِمن کر صلاح۔ ژٕ سوز دۄشویو طرفو حکم، صلاح کرن وٲلۍ۔ اور قرآن چھُ یژھان یِہٕنٛدۍ جھگڑٕ گژھن ختم گژھٕنۍ، یِہٕنٛز لڑٲے گژھن ختم گژھٕنۍ، یِم گژھن نہٕ طلاقس کُن برونٛہہ پکٕنۍ کینٛہہ۔ یِتھے کٔنۍ چھِ خرید و فروخت مارکیٹس منٛز قرآنٕچ رہبری چھِ، يا أيها الذين آمنوا إذا تداينتم بدين۔ قرآنن کٔر تجارت حلال، قرآنن کوٚر سوٗد حرام۔ اور ییٚمہِ ساتہٕ ژٕ لین دین کرکھ، ژےٚ چھُے آمُت حُکم دِنہٕ، ژٕ تھاو لیکھِتھ، ژٕ تھاو لیکھِتھ اور گواہ تھاو پننِس اتھ معاملس۔ اگر مرد آسی تہٕ اکھ، زٕ چھِ تھاوٕنۍ گواہ۔ اور اگر مرد آسہِ أکِس مردٕ سٕنٛز جایہِ، اگر زنانہِ ہٕنٛز گوٲہی پیٚیہِ، تیٚلہِ چھِ زٕ زنانہٕ۔ یہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ کانٛہہ نقص خواتیٖنن منٛز، بلکہِ یہِ چھِ تِہٕنٛز حاجت فطریہ، تِہٕنٛز یۄس زندگی منٛز یۄس مختلف کیفیات چھِ گُزران اور ییٚمہِ سۭتۍ تِم اکثر نسیانٕکۍ شکار چھِ گژھان۔ توے دیُت اللہ تعالیٰ ہن دۄن زنانن ہٕنٛز گوٲہی أکِس مردس برابر قرار۔ یہِ قرآن تہٕ امِچ رہبری چھِ اَسہِ ونان، خواتیٖنن دِیِو مہر، اور خواتیٖن تہِ چھِ شریٖک وراثتس منٛز، تِمن تہِ چھُ مٲلِک بننُک حق۔ یہِ قرآن چھُ اَسہِ ہدایت دِوان کہِ نماز چھَنہٕ کُنہِ تہِ صوٗرتس معاف، حتیٰ کہِ جنگس منٛز تہِ آسہِ، تتہِ تہِ آسہِ صلاۃ الخوف۔ یہِ قرآن چھُ اَسہِ رہبری کران کہِ اے لوٗکو، یہِ دعوتٕچ کٲم چھَنہٕ مولوِیَن یٲژ مٹہِ کینٛہہ۔ كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر۔ یہِ قرآنٕچ رہبری چھِ واریاہ زیٖٹھ۔ جمعہ کِس یتھ مۄختصر خطبس منٛز ہٮ۪کو نہٕ أسۍ یہِ سٲرٕے بیان کٔرِتھ کینٛہہ، مگر مسلمانو، یہِ رٮ۪تھ ییٚمہِ متعلق دِژ اللہ تعالیٰ ژےٚ رہبری، ییٚمہِ متعلق کرِ رۄبن ژےٚ پٮ۪ٹھ روزٕ فرض، اور یِمن یتھ رٮ۪تس منٛز رُکووُکھ ژٕ اللہ تعالیٰ ہن کھٮ۪ن تہِ چٮ۪نہٕ کیو مسلو نِش أکِس مخصوٗص وقتہٕ پٮ۪ٹھ أکِس مخصوٗص وقتس تام، یہِ میسیج دِنہٕ خٲطرٕ ژٕ کرکھ تقویٰ اختیار۔ اور تقویٰ گوٚو یہِ کہِ پرٛٮ۪تھ ساتہٕ روزکھ ژٕ منشیاتو نِش دوٗر، ڈرگسو نِش دوٗر۔ اور بدقسمتی سۭتۍ سون یہِ کمزور سماج، یہِ کوٗتاہ چھُ وٕنکیٚنس ڈرگسن تہٕ منشیاتن ہُنٛد شکار گوٚمُت۔ ژےٚ تہٕ مےٚ پٮ۪ٹھ کۭژاہ ذمہٕ دٲری چھِ، اویرنیسٕچ، بیدٲری مُہِم، وعظ و تبلیغٕچ، کہِ آز چھُ اکھ لڑکہٕ پننہِ ماجہِ ڈرگسو موٗجوٗبن قتل کران۔ مسلمانو، امہِ کھۄتہٕ کجروی کیٛاہ آسہِ؟ امہِ کھۄتہٕ بے دیٖنی کیٛاہ آسہِ؟ امہِ کھۄتہٕ قرآن کہِ امہِ ہدایتہٕ نِش محرومی ہُنٛد احساس کیٛاہ آسہِ کہِ بچہِ سٕنٛدِ ذٔریعہٕ گژھِ موج قتل؟ سُہ بچہِ ییٚمِس وننہٕ اوس آمُت، أمِس ماجہِ ہُنٛد حق کوٗتاہ عظیٖم چھُ۔ أمِس وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا۔ مسلمانو، یہِ قرآنٕچ رہبری چھِ ہیٚچھناوان کہِ انسٲنی خوٗن، یہِ کوٗتاہ قۭمتی چھُ، اور چانہِ ذٔریعہٕ چھِ 8 ؤرِش بچی، تٔمِس چھُ ہوٚٹ یِوان ژٹنہٕ، تٔمِس چھُ یِوان ہوٚٹ ژٹنہٕ۔ نہ چھِ چٲنِس یتھ مسلم سماجس منٛز، نہ چھِ ییٚتہِ خوٗن محفوٗظ، نہ چھِ ییٚتہِ جان محفوٗظ، نہ چھِ ییٚتہِ مال محفوٗظ، اور نہ چھِ ییٚتہِ عزت محفوٗظ۔ مےٚ ؤنۍتو، اَسہِ کَمہِ اِسلامُک دعویٰ؟ اَسہِ کَمَن اخلاقن ہُنٛد دعویٰ؟ اَسہِ کَمہِ قرآنُک دعویٰ؟ مسلمانو، اَسہِ پٮ۪ٹھ چھِ ذمہٕ دٲری کہِ أسۍ یِمو قرآن کِس ہدایتس کُن۔ یہِ تعلیٖم کرو أسۍ پننٮ۪ن اولادن منٛز عام، یہِ تعلیٖم کرو أسۍ خواتیٖنن منٛز عام۔ أسۍ بنو اعتدال پسند، أسۍ بنو کم خرٕچ کرن وٲلۍ، أسۍ بنو نہٕ فضوٗل گو۔ نتیٖجتاً أسۍ لاگو ڈرگس، أسۍ لاگو ژوٗرٕ، أسۍ لاگو رِشوت، أسۍ لاگو سوٗد خوری، أسۍ لاگو یِم ظٲلمانہ ہتھکنڈ اختیار کرٕنۍ۔ اگر اسہِ ییٚمہِ دُنیاہٕچ تبٲہی تہٕ ٲخرت چہِ بربٲدی نِش بچُن چھُ، تیٚلہِ چھُ لٲزمی طور اسہِ اتھ قرآنس کُن یُن، قرآن چہِ رہبری کُن یُن، قرآن کٮ۪ن یِمن تعلیٖماتن کُن یُن۔ اور اگر یہِ مُمکِن سپدِ، اگر أسۍ قرآنس سۭتۍ پنُن رشتہٕ قٲیِم کرو، یِہوٚے قرآن یی محشرس منٛز اور کرِ رۄبِ کائنات سٕنٛدِس دربارس منٛز سٲنِس حقس منٛز شفاعت۔ اور اگر اسہِ یہِ قرآنس سۭتۍ پنُن رشتہٕ یِتھے کٔنۍ کمزور کوٚر، تیٚلہِ تٔمِس پیغمبر آخر الزمان صلی اللہ علیہ وسلم، یِہنٛدِ شفیع المذنبین آسنٕکۍ أسۍ دم چھِ بران اور شفاعت کبریٰ ہُک اعتقاد، مقام محمودُک اعتقاد چھُ اَسہِ، تمیُک تقاضہٕ چھُ کہِ محمد عربی صلی اللہ علیہ وسلم کرن پننٮ۪ن گۄناہ گار اُمتین شفاعت۔ أسۍ تہِ منٛگو رۄبس، اے اللہ، اسہِ تہِ کر تِہنٛز شفاعت نصیب۔ مگر مسلمانو، وقال الرسول یا رب ان قومی اتخذوا هذا القرآن مهجورا۔ یہِ نہٕ تیُتھ مرحلہٕ یی اسہِ منٛز کٲنٛسہِ پٮ۪ٹھ کہِ پیغمبر آخر الزمان صلی اللہ علیہ وسلم گژھن قیامت کہِ دۄہن تٔمِس شخصس خلاف رۄب سٕنٛدِس دربارس منٛز حٲضِر اور دپنس، رۄبا، ییٚمۍ میٲنۍ اُمتین ترٛوو یہِ قرآن پسے پُشت۔ أمۍ ترٛوو یہِ پسے پُشت۔ یُس نہٕ قرآنس سۭتۍ رشتہٕ قٲیِم کرِ، رسول اللہ صلی اللہ علیہ وسلم کرن تٔمِس خلاف شکایت۔ اور یُس قرآنس پننِس سیٖنس سۭتۍ لاگہِ، قرآن تہِ کرِ شفاعت، رسول اکرم صلی اللہ علیہ وسلم تہِ کرِ شفاعت۔ أسۍ چھِ اللہ تعالیٰ ہس زارٕ پارٕ کران اسماء حسنیٰ تہٕ صفات علیٰ کہِ وسیلہٕ سۭتۍ۔ اے پاک پروردگار، سٲنۍ کمزوری، دینی کمزوری، علمی کمزوری، اخلٲقی کمزوری کر دوٗر۔ رۄبا، اسہِ کر نوٗرِ توحیٖد عطا۔ رۄبا، اسہِ کر نوٗرِ سنت عطا۔ رۄبا، اسہِ کر منہج سلف عطا۔ رۄبا، اسہِ دِ ایمان پتہٕ عملِ صالح ہُنٛد توفیق۔ رۄبا، اسہِ دِ ایمان پتہٕ عملِ صالح ہُنٛد توفیق۔ رۄبا، اسہِ دِ ایمان پتہٕ عملِ صالح ہُنٛد توفیق۔ رۄبا، اسہِ بچاو کفرٕ نِش، اسہِ بچاو شرکہٕ نِش، اسہِ بچاو یِہنٛدیو آلہ کارو نِش۔ رۄبا، اسہِ بچاو، اسہِ بناو خٲرٕکۍ علمبردار۔ رۄبا، اسہِ بچاو شرٕ نِش اور اسہِ بچاو شرٕ کیو کارندو نِش۔ الہ العالمین، سٲنۍ آل اولاد تھاوکھ محفوظ، سانہِ ماجہِ بیٚنہِ کورِ تھاوکھ محفوظ، سٲنۍ نوجوان تھاوکھ محفوظ، سون کاروبار تھاو محفوظ، سٲنۍ زٔمیٖن تھاو محفوظ، سٲنۍ پراپرٹی تھاو محفوظ، سٲنۍ درسگاہ تھاو محفوظ، سانٮ۪ن علماہن کر رٲچھ، سانٮ۪ن خطباہن کر رٲچھ، سانٮ۪ن واعظیٖنن کر رٲچھ، سانٮ۪ن مقتدین کر رٲچھ، سانٮ۪ن نمازین کر رٲچھ، سانٮ۪ن کارکُنن کر رٲچھ۔ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم پرن والٮ۪ن کر پنٕنۍ حفاظت۔ رۄبا، دُنیا تہِ کر آباد، عقبیٰ تہِ کر آباد۔ رۄبا، ییٚتہِ تھاو اسہِ امنہٕ سۭتۍ، قبرِ منٛز تہِ تھٲوزِ امنہٕ سۭتۍ، محشرس منٛز تہِ تھٲوزِ امنہٕ سۭتۍ، ٲخرس پٮ۪ٹھ کٔرزِ دارالامن جنت الفردوس اسہِ نصیب۔ عرشہِ والہِ آگہٕ اسہِ کر خوف نِش آزاد، اسہِ کر غمو نِش آزاد، اسہِ کر پریشٲنیو نِش آزاد، اسہِ کر قرضہٕ نِش آزاد، اسہِ کر غم و ہم نِش آزاد، اسہِ کر بٮ۪ماریو نِش آزاد۔ رۄبا، اسہِ کر پرٛٮ۪تھ سختی نِش آزاد، اسہِ کر قہر الرجال نِش آزاد، اسہِ کر غلبۃ الدین نِش آزاد۔ رۄبا، سون دُنیا کر آباد، سون عقبیٰ کر آباد۔ الہ العالمین، رمضان کِس یتھ مقدس رٮ۪تس منٛز کر اسہِ تِمو خوش نصیبو منٛز یِمن پٮ۪ٹھ رحم یی کرنہٕ، یِمن پٮ۪ٹھ مغفرت یی کرنہٕ، یِم جہنم کہِ نارٕ نِش آزاد یِن کرنہٕ۔ ابن رجب الحنبلی رحمۃ اللہ علیہ فرماوان، رمضانس منٛز چھُ آسان مرحوم تہِ، رمضانس منٛز چھُ آسان محروم تہِ۔ مرحوم گوٚو سُہ، ییٚمۍ رمضانٕکۍ تقاضہٕ پوٗرٕ کٔرۍ تہٕ رۄب سٕنٛدِس رحمتس بنیو اُمیدوار، یہِ بنیو مرحوم۔ اور محروم چھُ سُہ، ییٚمۍ رمضان لوٚب، مگر رمضانٕکۍ تقاضہٕ کٔرِنۍ نہٕ پوٗرٕ، حرم خیرہا، سُہ آو اَمہِ کِس خٲرس محروم کرنہٕ۔ الہ العالمین، اسہِ بچٲوزِ محرومی نِش۔ رۄبا، اسہِ بچٲوزِ خسارٕ نِش۔ رۄبا، اسہِ بچٲوزِ خسرانِ مبین نِش۔ رۄبا، اسہِ کٔرزِ ییٚتہِ تہِ کامیٲبی عطا، اسہِ کٔرزِ تتہِ کِس عالمس تہِ کامیٲبی عطا۔ عرشہِ والہِ آگہٕ، یِم کمزور، تِمن کر قوت عطا، یِم لاچار، تِہنٛز لاچٲری کر دوٗر، یِم بے بس، تِہنٛز بے بسی کر دوٗر، یِم عٲجز، تِہنٛز عٲجزی کر دوٗر، یِم مریض، تِہُنٛد مرض کر دوٗر۔ رۄبا، یِم بے نکاح، تِہُنٛد نکاح کر سہل تہٕ آسان، یِم بے اولاد، تِمن کر اولاد عطا، یِم بے ہدایت، تِمن کر ہدایت عطا، یِمن ہدایت دِتُتھ، تِمن کر استقامت عطا۔ رۄبا، یِم زِندٕ چھِ، تِمن کر پنُن رحم تہٕ کرم، یِم مٔمٕتۍ چھِ، تِہنٛز قبر کر پُر نوٗر۔ أقول قولي هذا وأستغفر الله لي ولكم ولسائر المؤمنين إنه تعالى جواد كريم ملك بر رؤوف رحيم.